کیازِ اتھ ٲس فضیلت بیان کٔرمٕژ پانے رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ سورہ یاسین شریف دۄہلہِ پرِ تہٕ دۄہ بنٮ۪س برکت وول، اور شۄنٛگنہٕ برونٛٹھ پرِ تہٕ راتھ بنٮ۪س برکت واجِنۍ۔ اگر صبحٲے پرِ پتہٕ گُزریو دۄہلہِ، شہادت میلٮ۪س۔ شہادتس واریاہ قٕسم، اکھ قٕسما چھُ یہِ تہِ۔ اگر شۄنٛگنہٕ برونٛٹھ پوٚرُن، أتھۍ رٲژ منٛز گُزریو تہٕ شہادت میٖلِس۔ بہرحال، تمنا کوٚرُکھ کہِ سورہ یاسین گوٚژھ میٲنِس اُمتِس یاد آسُن۔ فرمووُکھ، یُس قریب المرگ آسہِ، مرنس نزدیٖک آسہِ، باسہِ وۄنۍ کہِ آز گُزریا، پگاہ گُزریا، یا حالت گژھنس تِتھ کہِ انسانس ترِ فکرِ کہِ وۄنۍ ہیوٚتُن أمۍ دُنیا منٛز نیرُن، لمحات چھِس ٲخری، شاندس پٮ۪ٹھ پٔرۍزیو تٔمِس سورہ یاسین شریف۔ ییٚلہِ ملٲیِک یِن تٔمِس روح کڑنہٕ خٲطرٕ، حضرت عزرائیل علیہ السلام بیٚیہِ پنُن سُہ بوٚڑ لشکر ہٮ۪تھ، ییٚلہِ تِم اتہِ بوزن، اتٮ۪ن چھِ سورہ یاسینٕچ تلاوت یِوان کرنہٕ، تِم کرن أمِس میتس سۭتۍ سٮ۪ٹھاہ آسٲنی ہُنٛد معاملہٕ۔ تہٕ ییٚمِس وۄنۍ زبٲنی یاد آسہِ، پتہٕ آسہِ سُہ وِرد کران، تٔمِس سۭتۍ کوتاہ آسٲنی ہُنٛد معاملہٕ کرن۔ بیٚیہِ فرمووُکھ، سورہ یاسین شریف ییٚلہِ یاد آسہِ انسانس، اہل عرب ٲسۍ معنی تہِ سمجھان، اگرچہ أسۍ چھِنہٕ معنی سمجھان کینٛہہ۔ جامع سورہ چھُ یہِ، اتھ منٛز چھُ توحیدُک بیان تہِ، رسالتُک بیان تہِ، اور مرنہٕ پتہٕ دوبارٕ زندٕ گژھنُک بیان۔ میدانِ محشرُک بیان چھُ اتھ منٛز، جنتُک بیان چھُ اتھ منٛز، جہنمُک بیان چھُ اتھ منٛز۔ انسان کمہِ خٲطرٕ آو یتھ کائناتس منٛز، امیُک بیان تہِ سورہ یاسین شریفس منٛز۔ گویا دوٚیمٮ۪ن لفظن منٛز چھُ جامع سورہ۔ ییٚلہِ یہِ سورہ ہر وقت انسانس نظرن منٛز روزِ، تٔمِس گژھِ نہٕ مٔشِتھ قبر کینٛہہ، تٔمِس گژھِ نہٕ مٔشِتھ پُلِ صراط کینٛہہ، تٔمِس گژھِ نہٕ میدانِ محشر مٔشِتھ کینٛہہ۔ ییٚلہِ تٔمِس یہِ مضموٗن ذہنس منٛز روزِ، اگر سُہ دُکاندٲری آسہِ کران، تمہِ ساتہٕ تہِ آسہِ تٔمِس قبر یاد۔ سُہ سونٛچہِ، آز چھُس بہٕ دُکاندٲری کران، اصل سیل چھم، رۄپیہِ چھُس کماوان، مگر سورہ یاسینُک مضموٗن آسہِ تٔمِس ذہنس منٛز، یہِ چھُ سورُے عارضی تہٕ فٲنی، اور دُنیہٕچ زندگی چھِ فٲنی، مےٚ چھُ نیرُن اَکہِ دۄہ دُنیا منٛزٕ، لہذا ٲخرتٕچ تیٲری گژھِ نہٕ تٔمِس مُشکِل کینٛہہ، سہل تہٕ آسان گژھٮ۪س۔ نمازن ہٕنٛز پابندی، ذکر و اذکار، حلال کھیوٚن، وجہ تٔمِس آسہِ مضموٗن ذہنس منٛز کہِ آ، مےٚ چھُ دُنیا منٛز نیرُن۔ پتہٕ ییٚلہِ صُبحس تہِ پرِ، شامس تہِ پرِ، ییٚلہِ بار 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 پوٚرُن، یہِ مضموٗن بیٚہہِ تٔمِس دِلس منٛز۔ اَتہِ اگر سُہ بوٚڑ مُلٲزِم آسہِ اور سُہ رُشوت رٹہِ نہٕ کینٛہہ، اگر بوٚڑ زمیٖندار آسہِ، بیٚیہِ ظُلم کرِ نہٕ کینٛہہ، اگر ہش آسہِ، نۄشہِ پٮ۪ٹھ ظُلم کرِ نہٕ، زیادتی کرِ نہٕ کینٛہہ، کورِ ہٕنٛز نظر کرٮ۪س۔ اگر نۄش آسہِ، ہشہِ ستایہِ نہٕ کینٛہہ، ماجہِ ہٕنٛز نظر کرٮ۪س۔ اگر بوٚڑ بوے آسہِ، لۄکٹِس بٲیِس کرِ اولاد سٕنٛز نظر، اگر لۄکُٹ بوے آسہِ، بٔڑِس بٲیِس کرِ مٲلۍ سٕنٛز نظر۔ زٕ دۄہ برونٛٹھ اوسُس بہٕ أکِس جایہِ اسلام آباد علاقس منٛز، تِم چھِ بارٕنۍ الگ الگ، اکھ چھُ بسان أکِس جایہِ، بیٛاکھ چھُ 1-2 کِلوٗمیٖٹر، 3 کِلوٗمیٖٹر دوٗر پہن بسان۔ بسان چھِ أکسٕے قصبس منٛز، مگر دوٗر پہن۔ بہرحال، سُہ اوس حج پٮ۪ٹھ آمُت، بہٕ اوسُس تور گوٚمُت تٔمِس مُلاقاتَس، حجَس اوس مےٚ یہِ سۭتۍ، اس لیے کوٚرُکھ اصرار، ییٚمہِ دۄہ ژےٚ یور آسہِ یُن، نظر دِ۔ وۄنۍ سَمکھیو مےٚ لۄکُٹ بوے تُہُنٛد، تٔمِس سۭتۍ اوس زیادَے پَہَن دوستان۔ لۄکُٹ بوے چھُ وَنان بٔڑِس بٲیِس مُتعلِق، یہِ چھُ مےٚ اولاد سٕنٛدۍ پٲٹھۍ رَچھان۔ کٕہٕنٛدۍ پٲٹھۍ؟ لۄکُٹ بوے، سُہ تہِ چھُ پانہٕ کَماوان۔ دوٚپُن، یہِ چھُ بوٚڑ بوے چھُ مےٚ، یہِ چھُ مےٚ رَچھان کٕہٕنٛدۍ پٲٹھۍ؟ اولاد سٕنٛدۍ پٲٹھۍ۔ مطلب، یہِ چھُ میٛانٮ۪ن بَچَن ہُنٛد خرچہٕ تہِ تُلان۔ اَمیُک معنی کیٛاہ گوٚو؟ بوٚڑ بوے وٕچھ لۄکٹِس بٲیِس اولاد سٕنٛدِ نظرِ، اور لۄکُٹ بوے وٕچھ بٔڑِس بٲیِس مٲلۍ سٕنٛدِ نظرِ۔ ہمسایہِ سۭتۍ کَرن رُت سلوٗک۔ کیٛازِ؟ یہِ آسٮ۪س پتہ کہِ اگر ہمسایَس مےٚ ظُلُم کوٚر، پگاہ چھُ مےٚ بُگتُن مٲدانِ محشرس منٛز۔ یَتھ مٲدانِ محشرس منٛز جانور تہِ یِن جمع کرنہٕ، گُپن تیٖر ژھاوٕلۍ، عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن گُپنن تہٕ تیرٮ۪ن کیٛاہ کرُن تتہِ؟ فرمووُکھ یِمن حساب دیُن۔ نہ حض، گُپن کتھ دِن حساب؟ نمازِ دِنا حساب، روزدٔری دِنا حساب، زکاتس تہٕ حجس دِنا حساب، یِمن کتھ حساب؟ فرمووُکھ یِمن چھُ ظُلمس حساب۔ کتھ؟ یی تتہِ وٕچھنہٕ، کٲنٛسہِ جانورن ما چھُ کٲنٛسہِ ظُلُم کوٚرمُت۔ پتہٕ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، زٕ ژھاوجہِ یِن اننہٕ، زٕ ژھاوجہِ۔ أکِس ژھاوجہِ فرمووُکھ، شاة جلحاء۔ اَمیُک معنی گوٚو، سۄ ژھاوٕج یۄس ہٮ۪نٛگو روٚستُے ٲس، یۄس ہٮ۪نٛگو۔ بیٚیِس فرمووُکھ شاة قرناء، سۄ ژھاوٕج یۄس ہٮ۪نٛگَس ٲس، ییٚمِس ہٮ۪نٛگ ٲسۍ۔ یِم دۄشوَے یِن اننہٕ مٲدانِ محشرس منٛز۔ یِمن کیٛاہ کرُن؟ یِمو ٲس دُنیاہَس منٛز ٲس طاقتور ژھاوٕج، ییٚمِس ہٮ۪نٛگ ٲسۍ، تٔمۍ ٲسۍ دَکھ دِتمٕتۍ، پھۄل لگٲومٕژ أمِس کمزور ژھاوجہِ۔ تٔمۍ ہیوٚک نہٕ أمِس بدلہٕ ہٮ۪تھ کینٛہہ۔ سیوٚدُے کتھا، کمزور کیٛاہ ہیٚیہِ تٔمِس بدلہٕ؟ مۄکلیو قصے، پھساوٕچ تہِ گٔے پانس، یہِ تہِ گٔے پانس۔ تِم ذبح کرِکھا، قربان کرِکھا، مارِکھا، کیٛاہ کرکھ؟ یِمن دۄشوٕنی ژاوجہِ یِن اننہٕ۔ یۄس یہِ کمزور ژاوٕج ٲس در دُنیا، ہینگو روٚستُے، أمِس یِن ہینگ دِنہٕ اور یہِ طاقتور بناونہٕ۔ یۄس طاقتور ٲس ہینگِج ٲس، سۄ یی بناونہٕ کمزور تِژھٕے یُس سۄ ژاوٕج ٲس۔ امہِ پتہٕ یی أمِس وننہٕ، ییٚمِس یہِ بدلہٕ، کیٛاہ ہٮ۪س؟ ہٮ۪س بدلہٕ۔ سۄ ہیٚیہِ تٔمِس بدلہٕ برابر 100 فیٖصدی، 99 نہٕ کینٛہہ، برابر تیٖتِس زورٕ دِیَس دَکھ، تیٖتۍ دَکھ تہٕ ٹھۄلہٕ لگایَس، تیوٗت تکلیٖف واتنایَس برابر، یوٗتاہ دُنیاہَس منٛز ہُمِس واتنومُت اوس۔ بہرحال گوٚو برابر سرابر معاملہٕ۔ ییٚلہِ سارنٕے جانورن حساب ہٮ۪ن ظُلمَس کَتھ، اَمہِ پتہٕ یی آواز، "کونوا ترابا"، اے جانورو، میٚژ گٔژھنو، میٚژ گٔژھنو، آنن فانن گژھِ میٚژ۔ ڈوزر چھَنہٕ اَننٕچ ضروٗرت کینٛہہ، کھۄڈ چھِنہٕ کھننٕچ ضروٗرت کینٛہہ۔ وۄنۍ ترٛاووکھ نۄم ژھاوجہِ، نۄم گُپن، تیٖرۍ، شال، ہاپت، ہوٗنۍ، یِم ترٛاووکھ کھۄڈس منٛز پتہٕ نا۔ از قۄدرت گژھِ تِمن میٚژ، یہِ آسہِ رۄب سُنٛد حُکُم۔ یوم ینظر المرء ما قدمت یداہ ویقول الکافر یا لیتنی کنت ترابا۔ قرآن پاکن فرمو، ییٚمہِ دۄہ پرٛٮ۪تھ کانٛہہ انسان پننیو چشمو وٕچھِ تِم سارے عملہٕ یِم تٔمۍ دُنیاہس منٛز کرِمژٕ آسن، اور چوٗنٛکہِ تٔمِس چھِ پتہ مےٚ چھَنہٕ ٲخرتٕچ تیٲری کٔرمٕژ کینٛہہ، مےٚ ٲس خۄدایَن صلٲحیت دِژمٕژ، مےٚ اوس خۄدایَن صحت دیُتمُت، طاقت دیُتمُت، مال دیُتمُت، مگر سۄ صلٲحیت، سۄ زندگٲنی، سۄ لٔج سٲرٕے روٹی کپڑا اور مکانس۔ کتھ؟ ژٕ دپ، مےٚ کوٚر PhD، مےٚ کوٚر MA B.Ed، اور مےٚ کوٚر زیوٗٹھ کاربار، مےٚ ہیٚتۍ ڈوٗنۍ، مےٚ ہیٚتۍ ژوٗنٛٹھۍ، مےٚ اوس کمپلیکس بنوومُت، بہٕ اوسُس بوٚڑ عہدٕ دار، اور یۄس مےٚ زندگی رۄبن ٲس دِژمٕژ، سۄ لٔج سٲرٕے شُرۍ پالنس سۭتۍ، کاربار بڑاونس سۭتۍ۔ آخرتٕچ کٔر نہٕ مےٚ تیٲری کِہیٖنۍ، کانٛہہ فکر کٔرٕم نہٕ کِہیٖنۍ۔ اور تَمہِ سۭتۍ کیٛاہ گوٚو پتہٕ؟ فرمووُکھ، چوٗنٛکہِ أمۍ ٲس نہٕ تیٲری کٔرمٕژ آخرتٕچ کِہیٖنۍ، نہ آسنس برابر۔ کُنہِ ساتہٕ آسہِ ہا پران جمعہ نماز، کُنہِ دۄہ عیٖد نمازا، سۄ تہِ نہٕ سیوٚد کِہیٖنۍ۔ خلاصہٕ درٛاو یہِ ڈٮ۪کس ژٔنٛڈ۔ افسوس، مےٚ سٲرٕے زندگی صلٲحیت لٔج أتھۍ فٲنی دُنیاہس، اور یُس اصل گرٕ اوس مےٚ ابداً ابدا خٲطرٕ، امہِ خٲطرٕ چھےٚ مےٚ تیٲری کٔرمٕژ کِہیٖنۍ۔ أڑۍ آسن تِم تہِ، تِم ٲسۍ نہٕ دُنیاہس منٛز ٲخرت ماننٕے، تِم ٲسۍ دَپان، أسۍ چھِنہٕ ماننٕے دُبارٕ زِندٕ گژھُن، بلکہِ فرمووُکھ قیامتہٕ چو علامتو منٛزٕ، میون اُمتی یُس صُبحس کلمہٕ پرن وول آسہِ، شامس کرِ کلمس انکار، شامس کرِ کلمس۔ یصبح الرجل مؤمنا ویمسی کافرا۔ یِژھ کیفیت گژھِ، یوٗتاہ گژھِ طمعِ دُنیا اور یوٗتاہ گژھِ ایمان کمزور۔ یہِ چھُ حدیث پاکس منٛز علامتو منٛز۔ أکِس لڑکی گوٚنٛڈُکھ أکِس جایہِ رشتہٕ، آز چھِ فوراً فون لگاوان فٹافٹ، اگرچہِ پتہٕ یِمو فونو سۭتۍ فتنہٕ تہِ چھِ وۄتھان۔ بہرحال، کورِ کوٚر فون لڑکس، سۄ ٲس دیندار لڑکی، وۄنۍ ما چھِ پتہ أنٛدرٕ کٔمِس کیٛاہ چھُ۔ لڑکن لگوو فون، کورِ ووٚنُس واپس، تانۍ نہ حظ ٲسۍ فون کران کینٛہہ، اسہِ چھُ نکاح پرنَے اور خۄداے گژھِ ناراض۔ تۄہہِ چھا دھیان مےٚ کُن؟ ہاں، خۄداے گژھِ ناراض۔ تہٕ نہ حظ ٲسۍ تانۍ فون کران کینٛہہ، ییٚلہِ نکاح پرو پتہٕ کٔرۍزِ فون۔ خۄدا گژھِ ناراض۔ تٔمۍ دوٚپُس، بہٕ نہ چھُس خۄدا ماننٕے، بہٕ چھُس نہٕ خۄدا ماننٕے، تہٕ مےٚ کیٛاہ ناراض گژھِ؟ پتہٕ کوٚرنس بیٚیہِ دۄہ بیٚیہِ فون، تٔمۍ دوٚپُس، وۄنۍ پرو نکاح، کمٕے دۄہ چھِ، تہٕ پتہٕ کر ژٕ ییٖژٕ کتھٕ کرنہِ چھے تیٖژٕ۔ دوٚپُس، ہے، تہِ کیٛاہ گوٚو نکاح؟ یہِ چھِ کاغذی کاروٲیی۔ کیٛاہ چھِ؟ وۄنۍ امیُک معنی گوٚو، نکاح پرنٕچ چھَنہٕ وۄنۍ ضروٗرت کینٛہہ۔ گوٚو خۄدایَس تہِ کوٚرُن اِنکار، ییٚمۍ خۄدایَس اِنکار، تٔمِس دیٖنَس کَرِ نا اِنکار؟ زامُت چھُ مُسلمان گَرَس منٛز، مُسلمان ناو چھُس۔ گٔیا پیشن گویی برابر کِنہٕ نہٕ؟ میٲنِس اُمتَس کیٛاہ طوفان وۄتھِ؟ اس لیے یِتھۍ افراد ییٚلہِ مٲدانِ محشرَس منٛز یِن، اَتہِ دِن ڈٮ۪کَس ژٔنٛڈ، ہاے افسوس، کوتاہ دھوکہٕ دیُت اَسہِ دُنیاہَن۔ ایٖمانَس کٔر نہٕ قدر کِہیٖنۍ۔ اور سُتلہٕ ٹُکرَس ٲسۍ قدر کران۔ اگر آنٛگنہٕ منٛز کِلۍ پھٕٹۍ وٕچھاو، سُہ تہِ ٲسۍ تھوٚد تُلان، دَپان، یہِ تہِ ما لَگہِ کُنہِ جایہِ ضروٗرت۔ لۄکٹٮ۪ن بۄہرِ ٹھیلَن تام ٲسۍ قدر کران، مگر ایٖمانَس کٔر نہٕ قدر کِہیٖنۍ۔ دوٗریمٕتۍ ٲسۍ دُنیا دیٖنہٕ نِش، یہِ چھِ پیشن گویی۔ بہرحال، فرمووُکھ، ییٚمہِ ساتہٕ أمِس سورہ یاسین شریف ذہنَس منٛز روزِ، کیٛاہ؟ زندگی بَنہِ مومِنانہٕ زندگی۔ یہِ آسہِ کران محنت دُنیا خٲطرٕ تہِ، مگر سمجھان آسہِ یہِ چھُ فٲنی۔ کیٛاہ چھُ؟ سیوٚدُے کتھا، یتھ پٮ۪ٹھ بہٕ محنت چھُس کران، سُہ تہِ چھُ فٲنی۔ اصل مکان بنووُن، کل من علیہا فان۔ حضرت خواجہ صٲب ٲسۍ فرماوان، جا رہا ہے ہر کوئی سوئے فنا۔ کیا؟ ہر کوئی ہے رہروِ کوئے فنا، آ رہی ہے ہر چیز سے بوئے فنا، بہہ رہی ہے ہر طرف سے جوئے فنا۔ ایک دن مرنا آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ اتھ کرٕ بہٕ تشریح تھوڑا۔ ہر کوئی ہے رہروِ کوئے فنا، رہرو گوٚو یِم وتہِ پکن۔ ییٚتہِ پٮ۪ٹھ گوٚو اِنسان جوٚم، یہِ کھوٚت ہاے وییَس پٮ۪ٹھ۔ یِژھ گاڑِ آسن تَپٲرۍ، تِمن وَنو، یِمن چھُ سارنٕے جوٚم گژھُن۔ وَنوکھ نا، یِمن کُکُن چھُ رۄخ؟ جوٚم کُن، یِمن چھُ جوٚم گژھُن سارنٕے۔ ہے، ییٚمِس کوٚت گژھُن؟ أمِس تہِ آز جوٚم، ییٚمِس تہِ۔